کشیر مز برفباری باوجود حالات موموز راحت محسوس کران لوگ بچن پلس پولیو خوراک مہیا کرنا خاطر کیمپک اہتمام تو ورس مبارک کس موقع پہ لک پیش کران مذہبی روادری ہنز مثال آئند ڈیٹ لائن کشیر ہندس بیس قسط کشیر مز موسم سرماز دوران برفباری واریہ لحاظ اہمیت سامل اخ دستک دن سی ٹورزم آغاز گسان تو دویم یہ زیتیچ آب ضرورت پور گسان تچ اہم ثابت سپدان امی باوجود تن ام کن برفباری ہز مشکل یم تم کم گسان خاص کر سڑکن پہ شین جمع گھن آواجہی متاثر گسان یہ عام کتھا لکن یمو مشکلوں نش نجات دنس منتظامیہ تشان تو امہ نش راحت دن خاطر پریت ممکن اقدامات کرنا اچھا ہے یہاں برف باری ہونا بہت ہی اچھا ہے کشمیر میں ہر لحاظ کشمیر میں سپدن واجن برف باری پن اہمیت آسان تو یتکن سیاحتی مقامات گلمرگ سونہ مرگ تو پہلگام موسم سرماز دوران برف باری ست رونق پڑان تو تمیک دیدار کرنے خاطر سیاح یمن مقامات پہ واتان ات برف باری پن فائد پتمین دہ پہ یہ لگاتار برف باری سپدان تو ام سیت تازگی امید کران ام سیت میلے یہ سیاحت پوچر جموں کشمیر میں حالات مز بہتر تبدیلی درج گھان یہ تاریخ گٹکار آنے باوجود تم کار معمولوں مطابق پور کر سڑکن پہ آواجہی دوران گھن دقت پیش ان تمیک خاص پہ خیال تھونا تو یہ موسم صاف تت سڑک پہ شین تلن کی ترجیحتی بنیاد پہ مکمل کرنا یہ انتظام کوشش ہند نتیجے زیر ہند مختلف علاقن من سپدن واجن برف باری باوجود تہ دش کار پور کرنس من لکن راحت میچم بہت مزہ آ رہا ہے پچھلے تین دن سے برف باری کنٹینیو ہو رہی ہے سٹھا اصل لگان یہ سٹھا شین پیوان شین پینک فائدہ تشکلات تک طرف ام سیاحتن ہندس آمد رفتس من اضافہ سپدان تو دم طرف سڑکن پہ شین جمع سپدن ست آمد رفت متاثر سپدان آمد رفت بند سپدن سشکلات بڑان تاہم انتظامیہ کہ طرف آمد رفت بحال تھونے خاطر کوشش کرنے تاکہ لوکن ہند مشکلات ان آسان کرنا جموں کشمیر مز موسم سرماز دوران برف باری سیاحت کے لحاظ اہم یتک سیاحتی مقامات یت مز گلمرگ سونہ مرگ تو پہلگام شامل تت خوبصورتی مزید بڑان تو امچ تازگی نزدیکی سان محسوس کرنے خاطر سیاح ات کن رخ کران جموں کشمیر سیاحتی مقامات سیاحت خاطر مقبول تمیش خاص کت یہ موسم مز ان واجن تبدیلی سی امچ خوبصورتی مزید بڑان یہ وجہ برف باری ست ان واجن دقت باوجود مقامی لکن خوشی ملان یہ تو ایک دو دن سے جاری ہے یہاں پہ بہت کافی مشکلات یہاں ہو رہے ہیں کشمیر میں آپ کو تو پتمن کہن دہن دوران
چھ یتہ لگاتار برفباری سپدان ام سی چھ لوکن کافی مشکل پیش یوان خاص کرت چھ آوازاہی متاثر گژھان سڑکن پٹھ شین جمع گژھنہ سی چھ گاڑین ہنز آوازاہی منز مشکل پیش یوان حالانکہ ونکن چھ یتہ چلے کلانک دور چلان تات دوران شین پیون چھ عام کتھا تاہم لوکن راحت واتناونہ خاطر چھ انتظام تہ کرنہ یوان کشیر منچ موسمس منز ان واجن تبدیلی سیت یتی واریا کی بدلان مگر امی تبدیلی باوجود چھ یتی زندگی اتھے پوچ برو پکان سڑکن پیٹھ چھ گاڑین ہنز آوازاہی جاری تہ بازرس منچ رونق تہ بڑھ جموں کشمیرس منچ نو نظام قائم گومت تہ یت چھ بہتر بدلاؤ درج گژھان تو لکن ہز امید پور گان وقت ست تال میل تھوت برو پکن لکن ہن خاصیت تو یہ ات الگ شناخت ادا کر قطر زندگی ہند یہ فلسف پلس پولیو ابھیان کشیر منچ ان دہن موسم سرماس دوران تری گٹکار عروجس پہ تو زبردست تری باوجود تہ بچن قطر پلس پولیو دوا مہیا کرنے خاطر باقاعدہ کیندریہ ریزرو پولیس فورس یعنی سی آر ایف طرف امی کیمپ اہتمام کرنا آمت قابل ذکر پلس پولیو دوا تمام ہسپتالن من تو دومین ہیلتھ سینٹر من مفت مہیا کرنے یوان امی باوجود لکن تری باوجود تہ اند پک علاقن من یہ سہولت فراہم کرنے یوان ابھی ایک ڈراپ ڈال رہے بچن ان کے لیے بہت اچھا ہے یہ اس پلس پولیو خوراک دن چھوان سہ بچن خطر بے حد ضروری کشیر من زبردست تری باوجود تہ حفاظتی عملہ طرف امی کیمپ اہتمام کرنا آمت تاکہ سانن بچن گھس یہ خوراک آسانی سان مہیا گھن امی خاطر حفاظتی عمل شکریہ ادا کران بے حد خوش جو سانس علاقس من آو امی کیمپ اہتمام کرنے تو ون چھ اسہ کن بی جائے گھن ضرورت ملکس من پلس پولیو نام و نشان مٹ سن زودہ پٹ پولیو مفت اس درج حاصل سپدمت تو امی باوجود بچن امی خوراک مہیا کرنس پہ خاص پہ توجہ مرکوز کرنے پانچ وری کھت کم بچہ گھ امی خوراک استعمال کریں تو تمہن گھس یہ مہیا آن امی خاطر حکومت طرف اقدامات کرنے تو امک مثبت نتیجے برآمد سپدان تو ات مز ملن واجن کامیابی امچ تصدیق تہ کر بچہ امہ نش دور تھون کے مدت واتنہ خاطر حفاظتی عمل طرف منعقد امہ کیمپچ اہمیت زیادہ بڑھا بڑھ جانک تان یہ آو فوج طرف بچن خاطر امہ کیمپ اہتمام کرنا موسمی سرما کی واریہ تیر تو بچن گھس نا امہ خاطر بیے کن گھن پیون تمہ خاطر فوج طرف امہ کیمپ اہتمام کرنا آمت اچھ بچن امی خوراک دن خاطر یور آمت تو یہ سہولت دستیاب تھونا خاطر حفاظتی عمل شکریہ ادا کران پانچ وری کھت کم بچن پولیو ڈراپ چاون ضروری سو امی خاطر کھان گھس نمہ سی متاثر گھن قابل ذکر یہ پولیو انفیکشس ڈزیز تو امی بیماری یس عام پاٹھ اکس نفر سند پہ دمس نفرس تام واتان یہ پھیلان تو امیک اثر کھورن تو اتن پہ زیادہ پہن پیوان بچن من امہ ست سپدن واجن کمی دور کرنے خاطر پلس پولیو خطر خوراک اہمیت سن تھی لہذا امک فائدہ ست گھ لک مستفید سپدن تو امیک خاص پاٹھ خیال تھونا تو لک تت متعلق بیدار پلس پولیو مشنس تحت یہ امی کیمپ اہتمام کرنا آمت مقصد یہ
زِ پرٛٮ۪تھ بَچَس گوٚژھ دَوہُک یہِ خُراک مُہیا آسُن تاکہِ تِم یِن نہٕ اَمہِ کِس زَدَس منٛز. اَتھ تحت آو سی آر پی ایف طرفہٕ اَمہِ کیمپُک اہتمام کرنہٕ تاکہِ بٔڑِس تعدادَس منٛز گٔژھۍ لُکھ اَمہِ سہوٗلیت ہُنٛد فٲیدٕ تُلٕنۍ. 5 ؤری کھۄتہٕ کم بَچَن ہِنٛدِ خٲطرٕ چھُ یہِ دوا خُراک دیُن ضروٗری، اَمہِ کِنۍ تِم اَمہِ بٮ۪مارِ نِش ہمیشہٕ خٲطرٕ دوٗر ہٮ۪کَن روٗزِتھ. حفٲظتی عملہٕ چھُ لُکن ہٕنٛدِ فلاح بہبوٗدٕ خٲطرٕ مُختٔلِف سطحن پٮ۪ٹھ کوٗشِش کران. جموں کشمیٖرس منٛز حفٲظتی عملہٕ دٔسۍ آپریشن 752 آغاز چھُ امچی تصدیٖق کران. دوٗر دراز کٮ۪ن علاقن منٛز ییٚتہِ ہسپتال چھِنہٕ، تتہِ طبی سہوٗلیت فراہم کرُن یقینی بناونہٕ خٲطرٕ میڈیکل کیمپ اہتمام کرنہٕ پتہٕ تعلیمی اِدارن ہٕنٛز فراہمی چھِ کرناونہٕ یِوان. امہِ سۭتۍ چھُ حفٲظتی عملس تہٕ عوامس درمیان رِشتہٕ مضبوٗط گژھان تہٕ حفٲظتی عملہٕ طرفہٕ چھُ امہِ کیمپُک اہتمام کرنہٕ آمُت تاکہِ بچن گوٚژھ یتھ تٲری گٹکارس منٛز تہِ پلس پولیو خوراک ہُنٛد دوا دِنہٕ یُن تہٕ یہِ گوٚژھ تِمن أنٛدۍ پٔکی مُہیا آسُن. جموں کشمیٖر کِس رجوری ضلعس منٛز چھُ واقع شاہدرا شریف سٕنٛز زیارت. یہِ چھُ لُکن ہٕنٛزِ عقیٖدتُک اکھ اہم مرکز تہٕ یوٚت چھُ وُہٕرۍ ؤرۍ یَس لُکن ہُنٛد یُن گژھُن روزان. یوٚت واتن والٮ۪ن عقیٖدت مدن ہِنٛدۍ کِنۍ چھُ اتہِ کٮ۪ن أنٛدۍ پٔکۍ کٮ۪ن لُکن روزگار تہِ میلان. رجوری ضلع کٮ۪ن تھانہ منڈی منٛز چھِ چِکری وُڈُک پٲداوار واریاہ مقبوٗل تہٕ چِکری وُڈس نٔو شکٕل دِتھ چھِ مُختٔلِف قٕسمن ہٕنٛدۍ کھِلونہٕ تہٕ چوکس منٛز استعمال سپدن وول سامان تہِ تیار کرنس منٛز ییٚتہِ کٮ۪ن لُکن مہارت حٲصِل تہٕ یوٚت واتن والٮ۪ن لُکن ہٕنٛدِ پسندُک چھُ یہِ بٲیِس تہِ. یہِ دُکان چھُ سٮ۪ٹھاہ پرون، ییٚتہِ چھُ مُختٔلِف قٕسمن ہُنٛد لٔکرِ سامان مُہیا کرنہٕ یِوان. ییٚتہِ چھِ شاہدرا شریف درگاہ تہِ تہٕ واریاہ تعدادس منٛز چھِ لُکھ پنٕنۍ عقیٖدت پیش کرنہٕ یِوان. یوٚت وٲتِتھ چھِ لُکھ لٔکرِ ہُنٛد سامانہٕ مٔلۍ ہٮ۪تھ اتھ منٛز دِلچسپی ہاوان تہٕ اتھ منٛز چھِ چِکری وُڈ کاروِنٛگ بے حد مقبوٗل. زیادٕ تر لُکھ چھِ یہِ مٔلۍ ہٮ۪تھ گرٕ گژھان تہٕ امہِ پٲداوار سۭتۍ چھِ دُکان بٔرِتھ آسان. ہینٛڈی کرٛافٹ شعبس چھِ جموں کشمیٖرس منٛز الگٕے شناخت. مُختٔلِف قٕسمن ہُنٛد پٲداوار تیار کرنس منٛز چھُ لُکن ہُنٛد ہُنر وٕچھنس لایق تہٕ تمیُک چھُ دُنیا قٲیِم. وۄنۍ یوٚتون چِکری وُڈ کاروِنٛگ ہٕنٛز کٲم، اتھ چھِ یہِ لٔکٕر بڑٕ خاص آسان، سۄ امہِ لحاظہٕ امیُک رنٛگ چھُ آرجِنل آسان تہٕ سُہ چھُ یوٗتاہ خوٗبصوٗرت آسان زِ اتھ چھنہٕ کُنہِ قٕسمٕچ پالِش کرنٕچ ضروٗرت. امیُک قۄدرٔتی رنٛگ چھُ لُکن دوٗرِ پٮ۪ٹھٕے پسنٛد یِوان تہٕ یِہوے وجہ چھُ زِ لُکھ چھِ یِم مٔلۍ ہٮ۪تھ خاص دِلچسپی ہاوان اتھ منٛز تہٕ پانس سۭتۍ نِوان. لُکھ چھِ امیُک سامانہٕ تحفہٕ دِنہٕ خٲطرٕ تہِ مٔلۍ ہٮ۪وان. بے حد خوٗبصوٗرت چھِ یِم آسان یہِ سامان. ییٚتہِ چھِ شاہدرا شریف درگاہ تہِ تہٕ بٔڑِس تعدادس منٛز چھِ عقیٖدت منٛد یور یِوان تہٕ تمہِ سۭتۍ چھِ امِچ منٛگ تہِ بڑان. اتھ علاقس منٛز چھُ وُڈ کاروِنٛگ کامہِ سۭتۍ واریاہ لُکھ وابستہٕ تہٕ اسہِ تہِ چھُ اصل کاروبار چلان. کھِلونن سۭتۍ سۭتۍ چھِ گرٕکۍ سجاوٹٕکۍ سامان تہِ ییٚتہِ لُکن کٕننہٕ یِوان. ییٚتہِ چھُ چِکری وُڈ کاروِنٛگ ہُنٛد سامان بے حد مقبوٗل تہٕ ییٚتہِ چھُ پرٛٮ۪تھ دُکانس پٮ۪ٹھ امیُک سامانہٕ مُہیا. امہِ قۄدرٔتی رنٛگ چھُ لُکن خاص پسنٛد یِوان تہٕ تِم چھِ یہِ مٔلۍ ہٮ۪نس منٛز دِلچسپی ہاوان. جموں کشمیٖر چھُ وسٲیلو سۭتۍ مالا مال. ییٚتہِ چھِ مُختٔلِف قٕسمن ہٕنٛدۍ کُلۍ کٔٹۍ، یُس زن بوٚڑ تعداد چھُ سُہ تہِ چھُ امیُک حٲمِل. رجوری ضلعہٕ کہِ تھانہ منڈی منٛز چھِ چِکری وُڈ کاروِنٛگ ہٕنٛز کٲم بجہِ لیولہِ پٮ۪ٹھ کرنہٕ یِوان تہٕ امہِ کہِ پٲداوارٕ خٲطرٕ چھُ شاہدرا شریفس نزدیٖک واقع یہِ بازر.
تت پوشر دنس من اہم ثابت سپدان حالانکہ ات بازرس من لکن ہند پسند سامان دستیاب مگر تہند پسند بہ چکری متعلق مختلف قسم سازو سامان لہذا ام کس پیداوار سے وابستہ ہت بجن لکن ہز کمائی ہند یہ اہم ذریعہ تھی پورے ہندوستان میں مشہور ہے دلی بمبے تک بھی یہ سامان جاتا ہے یہ پہ چکری وڈ کاروگ ہند سامان مختلف شہروں تام گھان امچ خوبصورتی دوری پیٹھے درینٹ گھان امیک سامان یہ آسان تو یہ بناونس منچن لکن ہز نعمت حاصل یہ یتکن لکن روزگار فراہم کرنس من اہم ثابت سپدان زاویچ کامہ ہز کاریگری تو کاریگر ات الگ الگ شکل صورت دت امچ اہمیت زیادہ بڑھان امچ سامان خوبصورتی وچن پتے پتہ لگان دور حضرس من یتک ہینڈی کرافٹ شعبہ کھلان تو پھبان تو ازکس تکنیکی دورس من ونکس واریان قسم ہند متبادل یوزن لک ات تھزرس واتنان مگر یلی جموں کشمیر کے ہینڈی کرافٹ کت چان تمیک کھان تہ متبادل مختلف قسم ہند سامان تیار کرن خاطر یتکن لکن نش روایتی ہنر تو لہذا چھ ات ست لکن ہز وابستی صرف روزگار لحاظ یت بلکہ سو روایت برو پکنانس من تہم پن روایت برو پکنانس من چھ لکن کھان تان کت ستن موسم گرم یا موسم سرما سیاحت لحاظ جموں کشمیر یہ بہتر جائے یہ پریت علاق من پن خاصیت تو موسم من واجن تبدیلی ستی تمچ خاصیت من مزید اضافہ درج گھان ون یتن پونچ ضلع منڈی سیکٹر سرحدس نکات علاق من موسم سرماس دوران برف باری ست دلس سکون ملان لہذا یہ برف باری ست بدلون نظار تو برف باری سے لطف اندوز سپدن سیاحت رخ ات کن گھان ہم سب ہر سال جب برف یا سنو فال ہوتی ہے پریت وری یل یہ موسم سرماس دوران برف باری گھان اور واتان یہ پونچ ضلع منڈی علاقہ تو یہ واریاہ برف باری گھان لک خوب انجوائے کران ونٹر ٹوریزم لحاظ یہ بےحد مفید آسان یور بڑس تعداد من لکان واریاہ جان باسان یوت واتن ول ساری لک خوش گھان پتہ چلا کہ اس ایریا میں سنو فال ہوئی ہے تو ہم ہر سال یتھ اسے پتہ لگان یہ شین اس پیو ام ست لطف اندوز گھنہ خاطر یور واتان پریت وری پن دوستن ست یور واتان تو پکنک مناوان واریاہ سکون ملان یہ واریاہ جان جائے تو شین کن یتک نظارہ وچنس لائق آسان لہذا برف باری دوران بڑس تعداد من لک یور واتان تو لکن امی وقت انتظار تہ آسان جموں کشمیر من سپز یم لٹہ وقت برہ برف باری بالائی علاقہ من سپز یم لٹہ پتم وری کھت زیادہ برف باری تو ٹورزم لحاظ یہ بےحد مفید مان ونٹر ٹورزم ام ست پوشر ملان تو بڑس تعداد من سیاح سیاحتی مقام کن رخ کران سیاح گھ پنہ پسندیدہ جائن گھت ہکن تو تمہ خاطر سیاحتی مقام تام واتن خاطر وتہ پہ جمیومت شین تلن خاطر خاص ترجیح مرکوز کرنا تو امیک مثبت نتیجہ تہ برآمد سپدان یہاں پہ جیسے ہم سبزیاں میں آئے ہوئے ہیں یہاں پہ یہ شین پیومت اچھ یور پن دوستن سام یہ واریاہ خوبصورت جائے شین پین کن یتچ خوبصورتی مزید بڑھان لک یہ بدلونی نظارہ ست لطف اندوز گھان تو امچ تازگی ہن نزدیکی سان وچان تو یہ محسوس تہ کران یہ گو سہولیت من حساب گھن ام ست ہکن واریاہ سیاح ات کن راغب گھت یتچ برف باری درست دنیا من مقبول قدرتی پہ کل کٹ سفید شین چادر ست ولت روزان تو لک جنتک احساس تران
شیٖنَس سۭتۍ گِنٛدُن، تَمِچ تازگی ہُنٛد نزدیٖکی سان محسوٗس کَرُن، تَمیُک احساس چھُ الگٕے آسان تہٕ کٲفی خۄش ہیوٗن باسان۔ جموں کشمیر چھُ سیاحتی مقاماتو کِنۍ الگٕے درجہٕ حٲصِل تہٕ ییٚتہِ کٮ۪ن مُختلِف سیاحتی مقامن کُن سیاح رٲغِب گژھُن چھِ اَمِکۍ تصدیٖق تہِ کران۔ سیاحن ہُنٛد یُن چھُ جموں کشمیرس منٛز اکھ معموٗلی کتھ تہٕ یہِ چھُ معموٗلس پٮ۪ٹھ آسان تہٕ یِنہٕ والٮ۪ن حالاتن ہُنٛد تٲیی تہِ چھُ یہِ کران۔ ییٚتہِ چھُ پٔتمیو کینٛہہ دۄہو پٮ۪ٹھٕ برفبٲری تہٕ روٗد پیٚوان، اَمہِ سۭتۍ یۄس ماحولیاتس منٛز تبدیٖلی یِوان چھِ تَمہِ سۭتۍ چھُ سکوٗن میلان، اَمہِ سۭتۍ چھِ لُکھ تہِ اَتھ کُن رٲغِب گژھان تہٕ ٹھنٛڈ کَرَن واجٮ۪ن یُس تۭر چھِ تَمہِ باوجوٗد چھِ ماحولیاتس منٛز تازگی آسان۔ لُکھ چھِ تۭرِ نِش بچنہٕ خٲطرٕ خاص خیال تہِ تھاوان، مگر ییٚلہِ برفبٲری سۭتۍ لطف اندوز گژھنٕچ کَتھ چھِ آسان کانٛہہ چھُنہٕ اَمہِ نِش پوٚت ہٮ۪وان، لُکھ چھِ ییٚتہِ واریاہ اِنجاے کَران۔ موسمَس منٛز یِنہٕ واجنہِ تبدیٖلی کِنۍ ییٚلہِ اَکہِ طرفہٕ ٹوٗرِزمَس پوچھر چھُ میلان، تٔتی چھُ دوٚیمہِ طرفہٕ درجہِ حرارتَس منٛز گِراوَٹ یِنہٕ کِنۍ پَنُن پان محفوٗظ تھاوُن اَکھ بوٚڑ چَلینج آسان۔ لُکھ چھِ اَتھ دوران مُختلِف طٔریٖقہٕ عملہِ منٛز اَنان تاکہِ یُس زَن یہِ اَتھٕ مۄمناوَن وٲلۍ تۭر چھِ ییٚتہِ آسان تَمہِ نِش گوٚژھ راحت میلُن۔ لُکھ چھُ اَمہِ علاوٕ علاوٕ تہِ زالان تہٕ چھُکھ اَمہِ نِش راحت میلان۔ کانٛگرِ ہُنٛد استعمال تہِ چھُ اَتھ دوران کَرنہٕ یِوان تہٕ لگاتار سپدَن واجنہِ برفبٲری تہٕ روٗدٕ باوجوٗد تہِ چھِ دۄد ہِنٛز کٲم کار عام دۄہَن پٲٹھۍ سپدان تہٕ تمام قٕسمَن ہٕنٛز سرگرمی چھِ سپدان روزان۔ صوٗفیٖزم چھُ اکھ نظریہِ، زندگی خۄشحال بناونُک فلسفہٕ۔ یہِ سمجھنُک تہٕ تتھ پٮ۪ٹھ عمل کرنہٕ سۭتۍ چھُ لُکن روحٲنی سکوٗن میلان۔ یہِ چھُ تمام مذہب مِلتہٕ کٮ۪ن لُکن خٲطرٕ، لہذا یِم نظریہِ خاص دُہَس تام واتناونس منٛز اہم رول ادا کرنس منٛز چھُ صوٗفی سنتن خٲطرٕ لُکن ہُنٛد عقیٖدٕ قۄدرتی پٲٹھۍ آسان۔ جموں کشمیرس چھُ صوٗفی سنتن ہُنٛد آگُر تہِ وننہٕ یِوان تہٕ ییٚتہِ چھِ مُختلِف مقاماتن پٮ۪ٹھ موٗجوٗد تہنٛزن عقیٖدتن ہٕنٛدۍ مرکز تہٕ تِمنٕے صوٗفی سنتن منٛز چھُ رجوری ضلعس منٛز واقع سید غلام رسول شاہ، یِہنٛز مقبوٗلیت ننگا پاجی سٕنٛدِ حیثیت چھِ۔ یہِ ہر سال بڑے جوش و خروش سے، پرٛٮ۪تھ ؤری چھِ ییٚتہِ جوش و خروش سان ننگا باجی صٲبُن عۄرسہٕ مُبارک مناونہٕ یِوان۔ ننگا باجی صٲب چھُ صوٗفی سنتن منٛز اکھ الگ مقام حٲصِل، یِمن خٲطرٕ چھِ پرٛٮ۪تھ مذہب و مِلتہٕ کٮ۪ن لُکن عقیٖدت تہٕ ییٚتہِ چھُ ویسے وٕہٕرۍ ؤرِیَس لُکن ہُنٛد یُن گژھُن جٲری روزان، مگر وۄرسہٕ مُبارکُک موقعہٕ چھُ پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ خاص آسان۔ ییٚتہِ چھِ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدۍ مُراد پوٗرٕ گژھان تہٕ یوٚت چھُ پرٛٮ۪تھ مذہب و مِلتٕکۍ لُکھ واتان۔ جموں کشمیرس منٛز چھُ صوٗفی سنتن منٛز حضرت باجی صاحبس خاص درجہٕ حٲصِل۔ سعید فیملی سۭتۍ وابستہٕ باجی صٲبٕنۍ تولُک چھُ افغٲنِستان کِس ینگِستانس سۭتۍ، سِلسِلے چِستی سٕنٛدٮ۪ن صوٗفی خیالاتن ہُنٛد اوس تِمن پٮ۪ٹھ گہرٕ اثر، لہذا روٗدۍ تِم سوبھاو دھمڑتنُک لِحاظہٕ یِمن خیالاتن درُس دُنیاہس منٛز پھٲلاونہٕ خٲطرٕ کٲم کران تہٕ امچی کوٗشِش سۭتۍ روٗدۍ تِم جُڑِتھ۔ مُختلِف جاین ہُنٛد چکر لگٲوِتھ وٲتۍ تِم جموں کشمیر تہٕ بنے ییٚتہِ کہِ یہِ چھُ تِہنٛزِ تعلیٖم ہُنٛدُے اثر زِ آز تہِ چھِ تٕہنٛدِ وۄرسہٕ مُبارکس پٮ۪ٹھ بٔڑِس تعدادس منٛز لُکھ تٕہنٛدِس درگاہس پٮ۪ٹھ واتان تہٕ پنٕنۍ عقیٖدت پیش کران۔ یوٚت چھِ پرٛٮ۪تھ مذہب و مِلتٕکۍ لُکھ واتان تہِ چھِ بٲے بنتٕچ مِثال پیش کران، ییٚتہِ چھُ لُکن پانہٕ ؤنۍ بٲے بنٛدُت تہٕ پیار محبت تہِ، اَمیُک درس چھُ یِمو لُکن دیُتمُت تہٕ تِمو یۄس تعلیٖم ییٚتہِ کٮ۪ن لُکن دِژمٕژ ٲس تَتھ پٮ۪ٹھ چھِ وٕنہِ تہِ لُکھ عمل کران۔ پانہٕ ؤنۍ بٲے بنتِس پوچھر دِنہٕ خٲطرٕ چھِ لُکھ بٔڑِس تعدادس منٛز تہٕ بٔڑِتھ بوٗلِتھ اَتھ منٛز شِرکت کران۔ اَمہِ کھۄتہٕ اصل کَتھ کیٛاہ ہیٚکہِ بیٚیہِ ٲسِتھ؟ اَتھ پٮ۪ٹھ گٔژھۍ لُکھ قٲیِم روزٕنۍ اَمِچ درکار چھِ۔
بہت سی کینسر کا خاص طور پہ یہاں پہ بہت سی بیماری من ہن آمت لک تور واتا خاص کر یہ لکن ات من بڑ راحت ملان لک تسان پریت طرف ہرت یور واتان تہذ وید تڑان تہند خطر لکن ہز عقیدت وچنس لائق تمام مذہب و ملت لک تہند خطر عقیدت تھوان حضرت ننگا باجی سوین درگاہ چھ مذہبی روادری ہنز علامت پیش کران یوت پریت مذہب و ملت لک واتان تہ پن عقیدت پیش کران صوفی سنتن ہند خطر چھ یہ لک پن عقیدت یس ورس مبارک کس موقع پہ تم پیش کر مذہبی روادری چھ تہد پیغام رودمت امی ذریعہ امن سکون ماحول قائم گسان تو ات کچھ سی لک اتفاق کران صوفی سنتن ہز تعلیم پہ عمل کریں تو امن و امان ماحول قائم کرنس من یت کن لکن ہز سنجیدگی چھ ہمیشہ قابل تعریف روزمت باجی صاحب کا عرس یہاں پہ ہم سب لوگ یہاں پہ باجی صاحب نے ورس مبارک چھ منانے یوان تمام مذہب و ملت لک ات موقع پہ شریک سپدان ملکس من گھس امن و امان قائم روزن تمہ خطر چھ دعا منگان جموں کشمیر چھ صوفی سنتن ہند آگر ماننے یوان تہذ تعلیم ہند چھ یت لکن پہ واریہ اثر یت لک امن پسند پان ون بائی بنتس پوشر دن خطر چھ پریت کان حصہ نوان یہ یت خاصیت تو پان ون بائی بندت چھ یت شناخت پان ون بائی بندت تو میل ملاپک مرکز چھ صوفی سنتن ہز درگاہ یتچ مذہبی روادری چھ وچنس لائق یہ یت شناخت تو یہ صوفی سنتن ہز تعلیم تہذ مثال پیش کرتی تم عقیدت پیش کرنے لہذا چھ پریت مذہبی تو ملت لک یور واتان تو ون شیوان زہد دربار من چھ کان تہ خالی اتھ واپس گسان پریت کنسی دعا یت قبول گسان تو یہ سو آستہ یم کن لک یور واتان چھ Thank you.